A'udhu Billahi Minash Shaitan Rajeem, Bismillah Rahman Rahim. Welcome back to dear students of class 3rd, Jamaat Tisri, Mazmoon Urdu. Mauzu, chunke humne padha hai sabak Hazrat Mahzoor sahab. Aaj tarikh hai 26 June. Aaj humne sawal number 5 karna hai sabak Hazrat Mahzoor sahab ke. Sawal number 5 hai, saamne diye hue lafzon mein se munasib lafz khali jagah mein bhariye. الفاظ ہے حضرت محمد صلی اللہ علیہ وسلم کی پیدائش عرب کے شہر ڈیش ڈیش میں ہوئی دوسرا ہے حلیمہ سدیہ سدیہ حضرت محمد صلی اللہ علیہ وسلم کی ڈیش ڈیش ماں تھی رضائی یا مو بولی آپ صلی اللہ علیہ وسلم اپنا کام ڈیش ڈیش کیا کرتے تھے خود نہیں تیسرا پارٹ ہے آپ صلی اللہ علیہ وسلم بچوں کی ڈیش ڈیش کا خاص خیال رکھتے تھے تربیت گزار آپ صلی اللہ علیہ وسلم نے انسان کو ڈیش ڈیش راستہ دکھایا پکا سیدھا آپ نے ہمیں خدا کی ڈیش ڈیش کرنے کا حکم دیا عبادت ریافت آپ کی ڈیش ڈیش کی عمر میں آپ ڈیش ڈیش کی سال کی عمر میں نبی بنی 40-50 آپ نے فرمایا کہ اللہ کے سامنے سبھی لوگ ڈیش ڈیش ہیں برابر ہے بہتر ہے آپ ڈیش ڈیش سے ہی سچے اور نیک تھے بچپن یا جوانی سُہ گوٚو یِم چھِ اَسہِ خٲلی جایہِ اورَے چھِ اَسہِ دِتھ الفاظ چوٗنٛکہِ اَسہِ چھِ یِم سبق تۄہہِ آسیو یاد مےٚ چھِ تۄہہِ یہِ سبق حضرت محمد صلی اللہ علیہ وسلم پَرنومُت تۄہہِ گوٚژھو پَتہٕ آسُن یِمَن خٲلی جایَن کیٛاہ جواب یی سُہ گۄڈنیُک وَنہٕ بہٕ گۄڈنیُک چھُ حضرت محمد صلی اللہ علیہ وسلم کی پیدایش عرب کِس شہر ڈیش ڈیش دوٚپمَس حضرت محمد صلی اللہ علیہ وسلم پیدٲیِش سُہ ہَسا زاو عرب کِس أکِس شہرَس یَتھ ناو اوس مکہ اوس ناو تِکیٛازِ مدیٖنہ تَتھ اوس ناو گوٚو مکہ بیاکھ سوال چھُ حلیمہ سادیہ حضرت محمد صلی اللہ علیہ وسلم کی ڈیش ڈیش ماں تھی سۄ ہسا ٲس تَتھ سٕنٛز ڈیش ڈیش ماں سۄ ٲس تَتھ پَنٕنۍ موج کِنہٕ موم بوجی وَرٕم موج اوس رضایی ماں بیٛاکھ سوال چھُ آپ سُنٛد اپنا کٲم ڈیج کی اگر سُہ اوسا پَنُن کٲم پانَے کَران کِنہٕ پانہٕ نہٕ کینٛہہ سُہ اوس پانَے کَران خود بیٛاکھ چھُ آپ سُنٛد بَچَن کہِ ڈیجَس چھا خاص خیال رَکھٕنۍ تِم ہَسا ٲسۍ پنٕنۍ بَچَن ہُنٛد خاص خیال تھاوان تربیت کیٛاہ کِنہٕ گُزو تربیت تربیت بیٛاکھ سوال چھُ آپ سُنٛد اِنسان کوٚر ڈیش ڈیش آپ سُنٛد اِنسان کوٚر ڈیش ڈیش ہَسا دِکھایا پَکا سیٖدھا تٔمۍ ہَسا ہیوٚو لُکَن وَتھ اِنسانَس ہَسا تہٕ وَتھ سیوٚد وَتھا کِنہٕ پَکہٕ وَتھ سیٖدھا بیٛاکھ چھُ آپ سُنٛد نے ہمیں خۄدا کی ڈیش ڈیش کَرنے کا حُکُم دِیا تٔمۍ دیُت اَسہِ خۄداے سٕنٛز ڈیش ڈیش کَرنُک حُکُم عبادت کِنۍ یا اَتھ عبادت کِنۍ بیٛاکھ چھُ آپ سُنٛد نے ڈیش ڈیش سال کی عمر میں نبی بننے کا بنے آپ سُنٛد ڈیش ڈیش سال کی عمر میں نبی بنے تَتھ 40 سال ژَتجی وُہُر بَنیو سُہ برونٛہہ نبی ژَتجی وُہٕرۍ بیٛاکھ سوال چھُ آپ سُنٛد نے فرمایا کہِ اللہ کے سامنے سٲری لوٗکھ ڈیش ڈیش ہے برابر کہِ بہتر برابر بیٛاکھ چھُ آپ سُنٛد ڈیش ڈیش سی ہی سچے اور نیک تھی بَچپَن بَچپَن کُنہِ جایہِ تُلِو کاپہِ پٮ۪ٹھ تہٕ یِم گژھن یاد تھاوٕنۍ نوٹ بُکَس پٮ۪ٹھ کٔرِو درٕج باقٕے وَسلام باقٕے سوال کَرو أسۍ پَگاہ اَسلامُ علیکُم